أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم تاتو شروع السلام عليكم رات پرو اسي جنس لحاظ ناوتن هند فرست تو گبرو آت من چه کی رول آسا کی اصول چه آت یعنی یتنس من بو کینسن جانوارن هند ناو چه یعنی کین جانوارن هند ناو چه یمو شکل چھن بدلان یعنی یم چھن نر ہاوان نر جنسی یوت ہاوان مثلاً کس کس بلبل کاو کستور خرگوش واریول وغیرہ بیترے کین جانور چھ تم یہن نا یم سات اس لیکھن چھ تم چھ ہاوان ماد جنسی یوت کیا چھ ہاوان ماد جنسی یوت مثلاً مچھ ککل ہور گل گانٹ تلر رانٹس وغیرہ بیتر پتہ یتنس نم کی سری یم ناو تم بن کن لکھنا آمت یم نر جنس ہاوان کیا ہاوان نر جنس یت پور اس کی جانور یعنی یم کی جانور یم نر ہاوان کی جانور یم ماد جنس یوت ہاوان ویتنس کی ناو تم نر جنس ہاوان مثلاً کس کس شین رود اوبر گاس درمون لو مول سونت وند ہرود بوٹ کلم وٹ وور سون شستر بیتر یتنس پتہ بیس کی ناو گبرو یم کیا ہاوان ماد جنس کیا ہاوان ماد جنس ات من کس کس ونل وزمل ترٹ کن سیر وہرات سیکھ نیج پھلے کتاب البون یعنی گبرو یم تم ناوت یم کیا ہاوان ماد جنس کیا ہاوان ماد جنس تو یتنس پور اس تم ناوت یم کیا ہاوان نر جنس یعنی مذکر یم ہاوان یم سات پران یا لیکھان ہاوان ماد یعنی مونس تو اتھے پہ پورو تھی یتنس تہ کینسن جانورن ہند ناو یم کیا ہاوان نر جنسی یوت تو اتھے پہ یتنس کی جانورن ہند ناو یم کیا ہاوان ماد جنسی یوت تو گبرو سو امید آمت سمجھ آز گو یوتھ.